خۄداے چھُ اَسہِ سۭتۍ۔ مگر یِم تہِ بُلاونہٕ آمٕتۍ چھِ، چاہے تِم یہوٗدۍ ٲسۍتن یا یوٗنٲنۍ، تِمن نِش چھُ خۄداے سُنٛد طاقت تہٕ گاٹہٕ چار۔ تہٕ اگر خۄداے سٕنٛز کانٛہہ بے کلٲزی چھِ، تہٕ بہٕ وَنہٕ یہِ زِ سۄ چھِ پانہٕ اِنسانن ہُنٛد گاٹہٕ چار کھۄتہٕ زیادٕ تھوٚد چھُ گاٹُل آسُن، تہٕ خۄداے سٕنٛز کانٛہہ تہِ کمزوری چھِ اِنسان سٕنٛدِ طاقت کھۄتہٕ تہِ طاقتور آسان۔ اِنسانن ہُنٛد طاقت چھُ کمزور آسان۔ بہٕ چھَس پننہِ کمزوری تہٕ بیوقوٗفی کِنۍ آز تۄہہِ برونٛہہ کنہِ کھڑا۔ اما پوٚز، خۄداے چھُ سانیو کمیو موٗجوٗب کٲم کران، تہٕ سُہ چھُ اَسہِ منٛز سانہِ دٔسۍ سٮ۪ٹھاہ زیادٕ تہٕ عظیٖم کامہِ کران۔ بایو، ہنا سوٗنٛچِو، تُہۍ چھِو بُلاونہٕ آمٕتۍ، نتہٕ چھِو نہٕ تُہۍ پننہِ حسابہٕ نہ زانن وٲلۍ تہٕ نہ چھِو سٮ۪ٹھاہ قٲبِل یہِ دُنیا کٔمۍ سُنٛد چھُ ناو کرِ۔ خٲر، مےٚ چھُ تُہنٛدِ خٲطرٕ کینٛہہ پرُن۔ پننٮ۪ن مُریٖدن ہُنٛد چُناو کرنہٕ برونٛہہ کر گۄڈٕ عیٖسیٰ ہن رٲتۍ راتس دُعا تہٕ تِہنٛدٮ۪ن مُریٖدن کُن وٕچھِو۔ سوٗنٛچِو تُہۍ، شاید مےٚ چھُنہٕ باسان خۄدایَن آسہِ تُہُنٛد بوٗزمُت تہٕ رٲتۍ راتس دُعا کرن باوجوٗد کِتھۍ لوٗکھ چھِو تُہۍ؟ یہِ چھُ عیٖسیٰ ہس لیکھنہٕ آمُت اکھ مۄختصر خط۔ یہِ خط چھُ آمُت جارڈن کہِ اکہِ مینجمنٹ کمپنی پٮ۪ٹھ، یۄس زن مُریٖدن ہُنٛد چُناو کرنس منٛز مدد کرن واجیٚنۍ ٲس، تہٕ دُنیا چھُ یِتھ پٲٹھۍ صلاح دِوان تُہنٛزِ نوِ تنظیٖم، ییٚمۍ 12 زٔنۍ ژٲرمٕتۍ ٲسۍ۔ تِہنٛزِ زندگی خٲطرٕ شُکریہ عیٖسیٰ، یِمو ساروی ہیوٚت اَسہِ ٹھیٖک پٲٹھۍ امتحان، تہٕ ہر کٲنٛسہِ سپُد انٹرویو سانٮ۪ن یِمن منٛز یِژھن مجلسن منٛز دلچسپی تھاون وٲلۍ کینٛہہ پیشور لوٗکھ تہِ ٲسۍ، یِم چھِ سانۍ پنٕنۍ راے زِ یِمن منٛز چھِ زیادٕ تر تِتھۍ وۄمیدوار یِمو توبہٕ تعلیٖم تہٕ بیٚیہِ یِژھٕ کامہِ منٛز دلچسپی تمہِ طریٖقہٕ چھنہٕ، ییٚمہِ طریٖقہٕ شروٗعس منٛز ٲس۔ یِمن مُتعلق سونٛچُن چھُ آمُت، یِمن چھُ کینٛہہ ٹیٖمس منٛز کٲم کرنُک تہِ کانٛہہ سونٛچ۔ سون صلاح چھُ یہِ زِ امہِ کامہِ خٲطرٕ تھٲیِو تُہۍ تجرُبہٕ کار لوٗکن ہٕنٛز ژار کٔرِتھ تہٕ جٲری تھٲیِو۔ شرمون پطرس اوس جذبٲتی طور اکہِ ڈنجہِ نہ روزن وول تہٕ گرم مزاجُک انسان۔ اندریاسس منٛز آسن نہٕ زان پیدر آسنٕچ کانٛہہ علاماتی نظری گژھان۔ یعقوب تہٕ یوحنا ٲسۍ جبدی ہٕنٛدٮ۪ن نیٚچوِس، تِمن اوس کمپنی ہٕنٛد فٲیدٕ کھۄتہٕ زیادٕ پننہِ ذاتی فٲیدُک زیادٕ خیال۔ یہِ چھُ سون فرض، أسۍ ونو تۄہہِ، میتھیو سُنٛد ناو چھُ یروشلمس کِس مرکزن بلیک لسٹس منٛز جوٗڑمُت۔ یعقوب تہٕ تھادس ٲس ذٲتی کمزوری تہٕ تِم دۄشوے ٲسۍ نفسیاتی بٮ۪مارٮ۪ن ہُنٛد شکار تہٕ تِمن منٛز چھُ اکوے وۄمیدوار تیُتھ عیٖسیٰ ہس، ییٚمِچ غٲر معموٗلی قٲبلیت چھِ۔ أمِس منٛز چھِ قٲبلیت تہِ گاٹہٕ چار تہٕ سُہ چھُ لوٗکن پسنٛد تہِ۔ تہٕ تٔمۍ سُنٛد دٮ۪ماغ چھُ شٲطِر، تسُنٛد اثر رسوٗخ چھُ تھدِ کھۄتہٕ تھوٚد افسرن تام۔ سُہ چھُ سٮ۪ٹھاہ ذِمہٕ دار تہٕ سٮ۪ٹھاہ سونٛچ سمجھ وول اِنسان۔ أسۍ سٲری چھِ جدا کِس اسکاریوتی سٕنٛز سُفٲرِش کران زِ سُہ بنہِ تُہُنٛد دٔچھُن اَتھٕ۔ باقٕے سٲری طور طریٖقہٕ چھِ عیٖسیٰ ہس بپارس لایق۔ واہ، یہِ چھُ بڑٕ عجیٖب و غریٖب زِ خۄداے سُنٛد طاقت چھُ سانٮ۪ن کمزوٗرین منٛز سپدان۔ کُرنِتھیو 12:9۔ أسۍ کوس تام چھِ کتھ پولسن پریشان کران؟ سُہ اوس تتھ کتھِ پنُن جسمُک کوٚڑ مانان۔ سُہ اوس شاید سۄ بے صبری، ییٚمیُک مُقابلہٕ بہٕ آز صُبحس ٲسٕس کران۔ سُہ آسہِ ہے شاید کانٛہہ شکاوار خیال، یتھ سۭتۍ تۄہہِ أنٛدری جدوجہد ٲسِو کران۔ یِم چھِ سٲنِس جسمس منٛز کینٛہہ کمزوری آسان۔ روح چھُ کینٛہہ کرنہٕ خٲطرٕ تیار آسان، مگر جسم چھُ کمزور آسان۔ أسۍ چھِ خۄدایس سۭتۍ کٲم آسان، اَوٕ کِنۍ چھِ أسۍ خۄدایس روحٲنی استحکام دِوان۔ اگر نہٕ اَسہِ منٛز روحٲنی استحکام آسہِ، اگر أسۍ کانٛہہ غلطی کرنہٕ ورٲے پرٛٮ۪تھ کامہِ منٛز سیٚزر گژھِ ہے، تیٚلہِ اوس نہٕ اَسہِ روحٲنی استحکامُک ضروٗرت۔ روحٲنی استحکام چھُنہٕ اَسہِ دِنہٕ دِوان۔ یِتھ پٲٹھۍ پولُس سٕنٛدِس جسمس منٛز اکھ کوٚڑ اوس، تِتھ پٲٹھۍ چھُ اَسہِ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد جسمس منٛز تہِ اکھ کوٚڑ آسان۔ سُہ اوس سُہ کوٚڑ ہٹاوان خٲطرٕ خۄدایس التجا کران۔ یِتھ پٲٹھۍ بہٕ ٲسٕس صُبحس پانہٕ کمزور ٲسٕس، تِتھ پٲٹھۍ مےٚ یژھِن مےٚ دُبارٕ زانٛہہ تہِ آسُن۔ یِہوٚے چھُ میون ارمان۔ بہٕ چھَس یژھان کُنہِ تہِ بُرٕ خیال سۭتۍ ما پیٚیِن مےٚ جدوجہد کرٕنۍ۔ میٲنِس منس منٛز وۄتلن نہٕ زانٛہہ تہِ کانٛہہ شک۔ میٲنۍ خٲہِش چھِ یہِ زِ میٲنۍ سٲری خیال ٲسِن خۄش یِنہٕ وٲلۍ تہٕ خوٗبصوٗرت۔ مےٚ چھُ وُنہِ تہِ روحٲنی استحکامٕچ ضروٗرت۔ مےٚ چھُ وُنہِ تہِ غلط خیال اوٚک پَس ترٛٲوِتھ صحیح خیال ہُنٛد چُناو پٮ۪وان کرُن، تہٕ دۄہس منٛز چھَس بہٕ کۭژاہ لٹہِ کران، وُنہِ تہِ چھُ مےٚ تِژھ کینٛہہ آیژ پٮ۪وان پرنہِ، یِہُنٛد تعلق دۄہے میٲنِس ٲسس سۭتۍ آسان چھُ، یوٚدوَے بہٕ یِم پرکھ نہٕ، تہٕ مےٚ چھُ یقیٖن کانٛہہ نتہٕ کانٛہہ مُصیٖبت یی۔ میانہِ خٲطرٕ حٲرانگی ہٕنٛز کتھ یہِ چھِ، بہٕ چھَس دۄہے دفترس منٛز 3 گھنٹن خۄدایس سۭتۍ بیٚہان۔ تہٕ بہٕ چھَس دُعا کران زِ خۄداے میٲنِس ٲسس پٮ۪ٹھ بیٚہناو پہرٕ تہٕ میٲنٮ۪ن وُٹھن ہٕنٛز کر رٲچھ۔ وٕچھِو، 35 ؤرین خۄدایس سۭتۍ پکنہٕ پتہٕ تہِ چھُ مےٚ پوٗرٕ پٲٹھۍ بنیومُت زِ میون چُناو کرنہٕ برونٛٹھ اوس خۄداے مےٚ پرٛزناوان، اَوٕ کِنۍ اوس نہٕ سُہ میانہِ کُنہِ وجہ کِنۍ پریشان گژھان۔ تہٕ مےٚ تہِ چھَنہٕ پریشان گژھنٕچ کانٛہہ ضروٗرت۔ بہٕ چھَنس یہِ پننیو کمزوریو ہیٚچھنٲومٕژ۔ خۄداے مدد کر، ہے خۄداے، مےٚ کر مدد۔ یوٚدوَے تُہۍ مےٚ اَتھٕ روٚٹ کٔرِو نہٕ، تہٕ تیٚلہِ چھَنہٕ مےٚ کانٛہہ وۄمید۔ بہٕ چھَس نہٕ زانان زِ تۄہہِ کیٛازِ چھُ میون چُناو کوٚرمُت۔ تۄہہِ چھُو نہٕ تَتھ مقامَس پٮ۪ٹھ واتُنُے، ییٚتٮ۪تھ أسۍ وَنان چھِ۔ کیٛاہ بہتریٖن بولن واجٮ۪ن چھَس، ہیلیلویا۔ نہ، بہتر گوٚو یہِ زِ اگر تُہۍ حلیٖمی سان ؤنِو، خۄداے، چانہِ ورٲے لبہٕ نہٕ بہٕ کِہیٖنۍ تہِ۔ میانہِ دٔسۍ یہِ کینٛہہ سپدان چھُ، یہِ چھُ سورُے چانہِ بدولت سپدان، کیٛازِکہِ میٲنۍ کمزوری سۭتۍ چھُکھ ژٕ جدوجہد کٔرِتھ مےٚ منٛز پنُن پجر ہاوان۔ اگر خۄداے أکِس برٛنٛزِس تہِ ژٕ مےٚ ترٛاوکھ، بہٕ یِمہٕ بٕتھِ کِنۍ لاینہِ تہٕ سٲری وَننم، بہٕ چھَس بٔڑ بیوقوٗف۔ پرٛٮ۪تھ کانٛہہ مشہوٗر تبلیغ کرن وول، ییٚمہِ سٕنٛزِ زندگی منٛز عام پٲٹھۍ گِراوٹ آسہِ آمٕژ، تتھ اگر امیُک وجہ پرٛژھِو تہٕ سُہ اگر ایٖماندار آسہِ، تیٚلہِ وَنہِ سُہ، تسٕنٛزِ زندگی منٛز اوس تِتھِس أکِس مقامس پٮ۪ٹھ وولمُت، ییٚتٮ۪تھ تٔمۍ سوٗنٛچ زِ تس چھُ تیوٗت طاقت زِ سُہ ہیٚکہِ پننِس دمس پٮ۪ٹھ کینٛہہ تہِ کٔرِتھ۔ تہٕ یِہوٚے ٲس تِہنٛز غلطی۔ ییٚمہِ وِزِ أسۍ پانس مُتعلق یِتھ پٲٹھۍ تھدِ تھدِ سونٛچو، تمہِ وِزِ چھِ سٲنۍ گِراوٹ شروٗع گژھان۔ پولہٕ سٕنٛز التجا تہٕ دُعایہِ کیٛازِ میوٗل نہٕ جواب؟ ترٛیٚیہِ لٹہِ تہِ، خۄداے، مےٚ کر تہٕ کمزوری دوٗر، اَتھٕ روٚٹ کرتم، یتھ بہٕ پرٛٮ۪تھ ساتہٕ جان جان سونٛچہٕ تہٕ یُتھ مےٚ جان تہٕ مثبت خیال یی۔ خۄداے مدد کرُم، یُتھ بہٕ ہمیشہِ دِوان چھُس تہٕ پرٛٮ۪تھ کٲنٛسہِ روزٕ لول بران۔ خٲر، بہٕ چھَس پرٛٮ۪تھ ساتہٕ یِتھَن پٲٹھۍ دُعا کران زِ بہٕ گژھٕ بہتر کھۄتہٕ بہتر بنٕنۍ، یۄس نہٕ بہٕ وُنیُک تام بنییَس۔ اکھ کتھ وَنو زِ مےٚ چھِنہٕ اَمِچ وۄمید زِ اَسہِ کیٛاہ گژھِ پوٗرٕ پٲٹھۍ سیٚزر توٚتام، یوٚتام نہٕ عیٖسیٰ دُبارٕ نموٗدار سپدِ تہٕ پتہٕ گژھو أسۍ أکِس برٛنٛزِس منٛز تبدیٖل تہٕ بنو سٲری تٔمۍ سٕنٛدۍ۔ خۄدایَس چھِ نہٕ ییٚمہِ کتھِ ہٕنٛز فِکر زِ تُہۍ چھِو اَڈٕلِکۍ۔ تس چھِ یِہوٚے فِکر زِ تُہۍ روٗزِو أکِس کتھِ پٮ۪ٹھ ڈنٛجہِ۔ تۄہہِ سارنٕے خٲطرٕ چھِ خۄش خبر یہِ زِ تُہۍ چھِو یژھان برٛونٛہہ کُن، اَمیُک مطلب گوٚو زِ تُہۍ چھِو برٛونٛہہ پٔکِتھ زینُن۔ کُرنِتھیو 12:9 مُطٲبِق چھُ لیٖکھِتھ، تہٕ تٔمۍ ووٚن، مےٚ چھُ باسان، مےٚ پَزِ سٔتِم آیت پوٗرٕ پَرٕنۍ۔ سٮ۪ٹھاہ کِتابو سۭتۍ گٔیَس بہٕ تیٖژ خۄش، میٲنِس جسمس سمیو اکھ کۄنٛڈ، مطلب شیطان سُنٛد اکھ شیٚچھِ وول کۄنٛڈ۔ مےٚ چھُ یہِ بڑٕ پسنٛد۔ مےٚ چھُ یہِ پسنٛد۔ مےٚ لایے ژنٛجہِ ژوبر، یُتھ نہٕ بہٕ ہٕنہٕ۔ یعنی وٕچھو تُہۍ، خۄداے اوس پولہٕ سُنٛد استعمال پننہِ اکہِ عجیٖب طریٖقہٕ کران۔ پولُس اوس زانان زِ یہِ چھُ خۄداے سُنٛد طرفہٕ۔ کُرنِتھیو 15 مُطٲبِق چھُ تٔمۍ مُقدس کِتابہِ منٛز ووٚنمُت، بہٕ تہِ یہِ کینٛہہ چھُس خۄداے، بہٕ چھُس چانہِ رحمو کرمہٕ سۭتۍ، مگر اِنسان چھُ فقط مستحکم روزُن یژھان تہٕ ہیٚکہِ کامیٲبی دٔسۍ یہِ گٔژھِتھ، کیٛازِکہِ تُہۍ چھِو تَمِچ چاہت آسان۔ تۄہہِ یہِ کینٛہہ پانس مُطٲبِق باسان چھُو، تہِ گٔژھِو تۄہہِ فتح فتح آسُن۔ مگر ییٚلہِ تُہۍ یَڈ بٔرِتھ یہِ دِیِو، یَڈ باسِوٕ پھٹنہٕ نِش یِوان، تۄہہِ پزِ پانس منٛز کنگٲلی ہُنٛد تہِ استعمال کرُن۔ اگر تُہۍ فِلِپِیَن ہُنٛد لیوٗکھمُت ٹھیٖک پٲٹھۍ پٔرِو تہٕ فقط 13مِچ آیات پٔرِو نہٕ، یۄس زَن وَنان چھِ زِ بہٕ چھُس مسیحس منٛز ہٮ۪متھ حٲصِل کٔرِتھ پرٛٮ۪تھ کانٛہہ کٲم کرنس لایق۔ 21ہِم آیس منٛز چھُ پولُس وَنان، مےٚ چھُ مطمئن روزُن ہیٚچھمُت۔ بہٕ بُڈٕ یا لۄکُٹ، مےٚ چھُ مطمئن روزُن ہیٚچھمُت۔ تٔمۍ اوس ہیٚچھمُت، مےٚ چھُ پرٛٮ۪تھ حالژِ منٛز مطمئن روزُن ہیٚچھمُت۔ کیٛاہ تۄہہِ چھِو ہٮ۪کان پرٛٮ۪تھ حالژِ منٛز مطمئن روٗزِتھ؟ تُہۍ تھٲیِو خۄدایَس پٮ۪ٹھ بھروسہٕ زِ تۄہہِ نِش یہِ تہِ فی الحال چھُ وقت ضروٗری، تۄہہِ بٲسۍتن ٹھیٖک یا مت بٲسۍتن، مگر خۄداے چھُ تُہنٛدِ زِندگی منٛز اکھ جان کٲم کرن وول، یہِ زن تسٕنٛدِ دربار خٲطرٕ فٲیدٕ مند چھُ۔ تۄہہِ تۄہہِ منٛز آسیو باقیو کھۄتہٕ بہتر پٲٹھۍ سمجھمٕژ یہِ کتھ۔ تۄہہِ منٛز یِمو یہِ تہِ کتھ سمجھ، تِمو تھٲو پانس دِلس پٮ۪ٹھ یہِ کتھ لیکھِتھ، کیازِ کہِ تُہۍ چھِو زانان زِ ضروٗرت وِزِ چھِو تُہۍ برونٛہہ برونٛہہ پکان۔ تہٕ ییٚمہِ ساتہٕ یَڈ بٔرِتھ چھو یِوان، تَمہِ ساتہٕ چھِو پننہِ ترقی ہُنٛد لُطف تُلان۔ پولُس چھُ وَنان، مےٚ ہیٚچھو مطمئن روزُن، چاہے بہٕ بوٚڑ یا لۄکُٹ، برونٛہہ کُن چھُس بہٕ وَنان، مسیحس منٛز قوت میلنہٕ کِنۍ چھُس بہٕ پرٛٮ۪تھ کانٛہہ کٲم ہٮ۪کان کٔرِتھ۔ وٕچھِو، اَسہِ چھُ تَمہِ مقامہٕ پٮ۪ٹھ روزُن، ییٚتٮ۪تھ أسۍ مسیحس منٛز چھِ تہٕ سُے اَسہِ منٛز چھُ، کیٛازِکہِ أسۍ چھِ زانان زِ سُہ چھُ اَسہِ منٛز۔ سٲنۍ حالات کینٛہہ تہِ ٲسۍتن، أسۍ بدلو نہٕ۔ پولسن ووٚن، یہِ ہٹٲیِو مےٚ نِش، تہٕ مےٚ دیُت ترٛیٚیہِ لٹہِ خۄدایس آلو، مگر توتہِ سپُد نہٕ کِہیٖنۍ۔ بہٕ دۄہراو آیات 7ِم، یُتھ بیٚیہِ یُتھ زن تُہۍ ییٚتہِ روٗزِو، یُتھ نہٕ بہٕ اظہار سپدن کِنہٕ پھٹنس نِمہٕ، اَوٕ کِنۍ آو مےٚ جسمس منٛز اکھ کوٚڑ لگاونہٕ۔ زِ کُس کیٛاہ چھُ سونٛچان، تۄہہِ چھَو یَڈ بٔرِتھ آمٕژ زِ یہِ وننُک اکھ طریٖقہٕ آسہِ، تہٕ کتھ چھِ یہِ زِ ییٚلہِ تُہۍ بٔرِتھ ٲسِو آمٕژ یَڈ، تۄہہِ چھَو تَمہِ ساتہٕ پنٕنۍ زیادٕ اہمیت دِوان۔ گۄڈٕ چھِو تُہۍ بیٚین سۭتۍ غلط ورتاو کران، تُہۍ چھِو بیٚیِس نیچ نظرِ سمجھان، تُہۍ چھِون بیٛاکھ بیوقوٗف سمجھان، تُہۍ چھِو بیٚیِس بے عزتی یژھان کرٕنۍ۔ تُہۍ کیٛازِ چھِو یِتھ پٲٹھۍ سونٛچان؟ تۄہہِ کیٛازِ چھُو آلُژ؟ تۄہہِ کیٛازِ چھِو نہٕ یِتھۍ؟ تُہۍ کیٛازِ چھِو نہٕ مےٚ ہی؟ تُہۍ کیٛازِ چھِو مٔشِتھ گژھان زِ تُہۍ چھِو سورُے کینٛہہ کران؟ تَمیُک وجہ چھُ یہِ زِ تۄہہِ چھُو خۄداے سُنٛد رحم و کرم تۄہہِ منٛز کٲم کران۔ تۄہہِ منٛز چھُ خۄداے سُنٛد رحم و کرم کٲم کران۔ یہِ سوٗنٛچِو تُہۍ ہمیشہِ، بہٕ چھَس ہٮ۪کان گیٚوِتھ، یہِ چھَنہٕ میٛٲنۍ غلطی، مےٚ چھُنہٕ کانٛہہ، پٔزۍ پٲٹھۍ چھَنہٕ مےٚ کانٛہہ غلطی، بہٕ چھَس بٲتھ گٮ۪وان، مےٚ چھُنہٕ کانٛہہ ساز تگان وایُن۔ یہِ چھَنہٕ میٛٲنۍ غلطی۔ خۄداے چھُ اَسہِ الگ الگ طریٖقو دۄیہِ خٲر دِوان۔ سۭتی چھُ یژھان زِ أسۍ گژھو تَمہِ دۄیہِ خٲرُک فٲیدٕ تُلٕنۍ تہٕ بیٚین ہُنٛد ازروُن تہٕ کٕٹھ کڑٕنۍ گژھو ترٛاوٕنۍ۔ پانس أنٛدۍ پٔکۍ لوٗکن سۭتۍ گژھو نہٕ مُقابلہٕ کرٕنۍ۔ تسٕنٛدِس جسمس منٛز اوس اکھ کۄنٛڈ تھاونہٕ آمُت، یُتھ تس اکھ مُکہٕ یی ہے لگاونہٕ، یُتھ أمِس سُہ ہُنہِ ہے۔ آیات 8۔ ترٛیٚیہِ لٹہِ کٔر مےٚ خۄدایس التجا زِ یہِ تھاو مےٚ نِش دوٗر۔ ہے خۄداے، یہِ تھاو مےٚ نِش دوٗر۔ خۄدایَن ووٚنُم، آیات 9، میون رحم و کرم چھُ چانہِ خٲطرٕ کٲفی، سُہ چھُ کٲفی پرٛٮ۪تھ کُنہِ خطرس سۭتۍ لڑنہٕ خٲطرٕ تہٕ تَمیُک مُقابلہٕ کرنہٕ خٲطرٕ، کیٛازِ کہِ میون طاقت چھُ چانہِ کمزوری دوٗر کران۔ مےٚ چھُ یقیٖن زِ بہٕ ییٚلہِ تہِ پنُن ٲس کھولان چھَس تہٕ خۄداے سُنٛد طاقت چھُ میانہِ ٲسہٕ دٔسۍ ظٲہِر سپدان۔ تۄہہِ ٲسِو بوٗزمُت زِ مےٚ چھَنہٕ پننہِ آواز پسنٛد، کیٛازِ کہِ میانہِ آوازِ منٛز چھُنہٕ میچھر یُس زن أکِس زنانہِ ہٕنٛزِ آوازِ منٛز چھُ آسان۔ یوٚدوَے تُہۍ مےٚ جوٲنی منٛز پرٛژھِو زِ بہٕ کُس چیٖز چھَس پننہِ زندگی منٛز پانس نِش دوٗر یژھان تھاوُن، بہٕ دِمہو فوراً جواب تہٕ ونہو میٲنۍ آواز۔ مےٚ ٲس نہٕ تیٚلہِ تہِ پنٕنۍ آواز خۄش کران، ییٚلہِ تہِ بہٕ پنُن ٲس ٲسٕس کھولان۔ مےٚ اوس نہٕ خۄش کران، کیٛازِ کہِ لوٗکھ ٲسۍ تھوٚد وۄتھان تہٕ ژلان بہٕ یوٚت تہِ گژھٕ۔ بہٕ ٲسٕس وۄنۍ دِوان کڑنہٕ، کیٛازِ کہِ میٲنۍ ٲس کھولنہٕ سۭتۍ اوس سورُے کینٛہہ ننان۔ سۄ آواز۔ خٲر، مےٚ چھُنہٕ معلوٗم، اما پوٚز خۄداے چھُ زانان تِم کیٛاہ ٲسۍ مےٚ مُتعلق وَنان، مگر خۄداے اوس یَژھان زِ زنانہٕ ٲسنہٕ باوجوٗد تہٕ گژھٕ برٛونٛہہ پَکٕنۍ۔ خٲر، خۄداے سۭتۍ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ کُنہِ ساتہٕ ٲسٕس بہٕ سونٛچان زِ مےٚ چھَنہٕ خۄش یِوٕنۍ آواز، اَوٕ کِنۍ ٲسٕس بہٕ مردن سۭتۍ آسٲنی سان مسلہٕ أنٛزراوان۔ بہٕ چھَس زانان زِ مےٚ مُتعلق آسنو تۄہہِ اَسوٕنۍ قٕصہٕ بوٗزمٕتۍ۔ اَکہِ لَٹہِ ٲس مجلس خٲطرٕ شِکاگو گٔمٕژ۔ اَسہِ کٔر گٲڑۍ پارک، توٚتَن آو اَکھ اِنسان موٹر سایکلَس پٮ۪ٹھ۔ تَس ٲسۍ جِسمَس پٮ۪ٹھ ٹیٹوٗز بَنٲوِتھ، بیٚیہِ اوسُس مسرت پونی ٹیل بَنومُت تہٕ نَرِ روٚستُے قمیٖض، نالَس ٲسٕس پَلو ٲسِس چمکوٕنۍ۔ تَتھ پٮ۪ٹھ ٲسٕس شیٚشتٕرٕ چین۔ تٔمۍ پرٛزنٲونَس بہٕ تَمہِ ساتہٕ، ییٚلہِ بہٕ گاڑِ منٛز نٮ۪بر درٛایَس، نٔرۍ بیٚنہِ، مےٚ چھُ اَز ژےٚ مَزٕدار قٕصہٕ بوزناوُن۔ تٔمۍ ووٚن مےٚ، مےٚ وٲتۍ 6 رٮ۪تھ آواز چٲنۍ ریڈیوَس پٮ۪ٹھ بوزان، مگر مےٚ ٲس نہٕ پتہ زِ ژٕ چھَکھ اَکھ زنان۔ تٔمۍ ووٚن، بہٕ اوسُس نہٕ زانٛہہ تہِ کٲنٛسہِ زنانہِ دِوان پرناونہٕ، مگر ژٕ چھَکھ اَکھ زنان۔ یہِ پتہ چلنہٕ برٛونٛہہ روٗدُس بہٕ چانہِ آواز 6 رٮ۪تن تام بوزان، توٚتام یوٚتام چانہِ دٔسۍ خۄدایَن میٛانہِ زِندگی منٛز بدلاو اوٚن۔ مےٚ ہیوٚک نہٕ یِم کتھ تۄہہِ پانس پانَس مُتعلِق ٹھیٖک چھُکھ نہٕ باسان، تِمن سۭتۍ ہیٚچھِو ٹھیٖک روزُن تہٕ ؤنِو، خۄداے، بہٕ چھُس نہٕ زانان ژےٚ کیٛازِ دیُتُتھ مےٚ یہِ، مےٚ اوس نہٕ زانٛہہ پسنٛد، مگر وۄنۍ چھَس نہٕ بہٕ تۄہہِ پُشراوان۔ تۄہہِ چھُو معلوٗم زِ تۄہہِ کیٛاہ چھُو از کرُن؟ پنُن پان پُشراوُن خۄدایَس، یہِ وَنُن سُہ چھُ صحیح۔ مگر بہٕ چھَس یژھان زِ تُہۍ کٔرِو بیٚیہِ کینٛہہ، یہِ نہٕ تُہۍ چھِو یژھان پُشراوُن خۄدایَس۔ ییٚمہِ مجلس منٛز نیرنہٕ برٛونٛہہ تُلِو از دۄشوے اَتھٕ ہیوٚر کُن تہٕ کرو خۄدایَس کُن دُعا تہٕ وَنو، بہٕ یُتھ چھُس، تیُتھ چھُس تُہُنٛد، بہٕ یُتھ چھُس، تیُتھ چھُس تُہُنٛد۔ وۄنۍ روزٕ نہٕ بہٕ غمگیٖن تَمہِ وجہ کِنۍ۔ بہٕ روزٕ نہٕ مویوٗس، مےٚ بدلٲیِو، تُہۍ کٔرِو پنٕنۍ منشا مےٚ منٛز پوٗرٕ۔ بہٕ چھُس تُہُنٛد پننہِ کامہِ تہٕ پننہِ جٲنی ہٮ۪تھ۔ بہٕ چھُس ییٚتی۔ بہٕ چھُس صرف تُہُنٛد، بہٕ چھُس صرف تُہُنٛد، ہے خۄداے۔ تُہٕنٛز یِمن کمزورین ہُنٛد استعمال خۄداے کرِ تہِ وٕچھِتھ سپدِ تۄہہِ حٲرٲنی۔ خۄدایَن اوس موسیٰ ہَس بُلومُت۔ تہٕ سُہ اوس تَمہِ ساتہٕ زانان زِ سُہ اوس نہٕ ہٮ۪کان ٹھیٖک پٲٹھۍ بوٗلِتھ۔ تہٕ تَس چھِ مددگار سٕنٛز ضروٗرت۔ اما پوٚز، موسیٰ ہَن کوٚر خۄداے سۭتۍ تیوٗت بحث زِ خۄداے گوٚو تَس ناراض۔ خۄداے، ژےٚ چھُے معلوٗم بہٕ چھُس نہٕ ہٮ۪کان ٹھیٖک بوٗلِتھ، ژےٚ چھُے معلوٗم بہٕ چھُس نہٕ یُتھ۔ داوٗدس بادشاہ بناونہٕ برونٛہہ اوس خۄدایس پَے زِ داوٗد کرِ برونٛہہ کُن پٔکِتھ ناجٲیز حرکت تہٕ بیٚیہِ قتل و غارت۔ تہٕ تیٚلہِ کیٛازِ کوٚر خۄدایَن یِتھِس شخصہٕ سُنٛد چُناو؟ خۄدایَس ٲس معلوٗم گۄڈَے۔ تہٕ اَنٛد تہِ اوسُس معلوٗم، سُہ اوس زانان زِ منٛز کیٛاہ چھُ سپدن وول۔ خۄدا چھُ سانہِ پرٛٮ۪تھ کانٛہہ غلطی زانان، اما پوٚز خۄداے چھُ سانٮ۪ن دِلن وٕچھان۔ ییٚمۍ زَن کھہن منٛز خۄداے سٕنٛدۍ گۄن گیٚوۍ، خۄدایَن وٕچھ تَس لۄکٹِس پہلِس، ییٚمِس نِش تَسُنٛد گَرِکٮ۪ن ہٕنٛز وۄمید ٲس۔ خۄدایَن وٕچھ تَسُنٛد دِل تہٕ ژورُن پننہِ خٲطرٕ۔ بہٕ چھُس نہٕ پانہٕ کانٛہہ مُکمل نموٗنہٕ، مگر مےٚ چھُ ننیومُت 9 ؤرشہِ خۄداے سُنٛد لول۔ بہٕ ٲسٕس نہٕ زانان زِ خۄدایَس کِتھ پٲٹھۍ گژھِ لول بَرُن۔ مےٚ ٲس زِندگی منٛز پانَس سۭتۍ واریاہ سمجھوتہٕ پیٚمٕتۍ کرٕنۍ، کیٛازِکہِ بہٕ ٲسٕس مذہبَس منٛز، مگر خۄداے سۭتۍ اوس نہٕ حقیٖقی رِشتہٕ۔ بہٕ ٲسٕس سارے وُلٹہٕ کیو سیٚز کامہِ کران، اما پوٚز خۄداے سٕنٛز چاہت ٲسٕم۔ اکھ کتھ تھٲیِو یاد، یوٚدوَے تُہۍ عیسیٰ سٕنٛدِس لولَس منٛز یہِ مٔشرٲیِو، یِنہٕ تُہۍ چھِو، تُہۍ وٕچھِو زِ تُہۍ کِتھ پٲٹھۍ بدلہِ زِندگی، تُہۍ گٔژھِو پانہٕ حٲران۔ فقط ؤنِو، خۄداے، بہٕ چھُس ناکار، مےٚ چھِ چٲنۍ چاہت، مےٚ چھِ چٲنۍ چاہت، مےٚ چھِ چٲنۍ چاہت۔ تۄہہِ چھو خۄداے سٕنٛز کمی۔ ییٚلہِ شیطان ونان چھُ زِ تُہۍ چھِو نہٕ کِہیٖنۍ، زِ تس کٔرِو شُکریہ تہٕ ؤنِو زِ بہٕ چھُنس توتہِ خۄدایَن ژورمُت۔ وۄنۍ وَنو بہٕ اکھ کتھ، سۄ تھٲیِو یاد۔ یوٚدوَے أسۍ پننہِ طاقتہٕ تہٕ خۄداے سٕنٛدِ بخشمٕتۍ قٲبلیت سۭتۍ مُتٲثِر سپدو نہٕ، تہٕ تیٚلہِ پزِ نہٕ اَسہِ پنٕنۍ کمزوری تہٕ ناقٲبلیت سۭتۍ مویوٗس گژھُن۔ بہٕ دۄہراوٕ یہِ بیٚیہِ، کیٛازِکہِ میانہِ اکہِ لٹہِ وننہٕ سۭتۍ سمجھِ نہٕ تُہۍ یہِ۔ أسۍ چھِ تہٕ یوٚدوَے أسۍ تَمہِ سۭتۍ تہِ مُتٲثِر گژھو نہٕ، تہٕ تیٚلہِ یِن نہٕ اَسہِ تِم سۭتۍ تہِ گژھو نہٕ أسۍ مویوٗس گژھٕنۍ۔ پولسن ووٚن، بہٕ یہِ تہِ کینٛہہ چھُس، تہِ چھُس خۄداے چانہِ رحم و کرمہٕ سۭتۍ، اَوٕ کِنۍ یہِ نہٕ سُہ اوس تَمہِ ساتہٕ۔ سُہ گوٚو نہٕ مویوٗس۔ مےٚ چھُ سُہ شخص پسنٛد، ییٚمۍ زَن عیسیٰ ہَس نِش پنٕنۍ شُرۍ أنِتھ ووٚن، اگر تُہۍ یژھان چھِو تہٕ میٲنِس شُرِس بخشِو صحت۔ تہٕ عیسیٰ ہن ووٚن تس، آ، بِلکُل، بہٕ کرٕ۔ خۄداے چھُ کینٛہہ تہِ ہٮ۪کان کٔرِتھ۔ تہٕ بوٗزِو، تہٕ شخصن کیٛاہ ووٚن تٔمِس، خۄداے، مےٚ کِتھ پٲٹھۍ سپدِ ژےٚ پٮ۪ٹھ یقیٖن؟ تٔمۍ پُشروو یِتھ پٲٹھۍ پنُن پان عیسیٰ ہس تہٕ ووٚنُن زِ تٔمِس چھُنہٕ اوسمُت پۄختہٕ یقیٖن۔ مےٚ چھُ ییٚتٮ۪تھ اکھ مسلہٕ، اتھ معاملس منٛز چھُ میون بھروسہٕ کمزور۔ کۭژاہ ہے لٹہِ چھِ أسۍ سٮ۪ٹھاہ کوٗشِش کران زِ سون بھروسہٕ تہٕ سٲنۍ کٲم گژھِ مُکمل آسٕنۍ، یہِ تہِ گوٚژھ مُکمل آسُن، سُہ تہِ گوٚژھ مُکمل آسُن، پرٛٮ۪تھ کانٛہہ چیٖز گوٚژھ مُکمل آسُن۔ مگر امہِ وجہ کِنۍ چھُنہٕ خۄداے اَسہِ مدد کران۔ تُہۍ چھِو یہِ میٲنۍ کتھ ییٚتٮ۪تھ سمجھان کِنہٕ نہ؟ چھِو سمجھان؟ عیسیٰ ہن ییٚلہِ پطرس پننہِ مُریٖد کہِ شکلہِ منٛز ژور، حالانکہ سُہ اوس زانان زِ سُہ پھیرِ واپس، اما پوٚز تمہِ پتہٕ تہِ بنوو تٔمۍ سُہ پنُن قریبی مُریٖد۔ خۄدایَن کیٛازِ ژاریو پولسٕے، یُتھ زن گۄڈٕ سول اوس تہٕ سُہ اوس مسیحن تنگ کران؟ تٔمۍ اوس یہِ پننہِ جایہِ وعدٕ کوٚرمُت زِ تس ژھانٛڈِ أکِس أکِس مسیحس تہٕ کرِ قتل۔ خۄدایَن کیٛازِ ژور توتہِ سُہ؟ کیٛازِکہِ تس منٛز ٲس تِم سٲری گۄن یِمن زن خۄداے اوس یژھان، مگر تِم ٲسۍ غلط وتہِ کُن لٔگمٕتۍ تہٕ یِم گۄن خۄدایَن بخشمٕتۍ ٲسنس، تِم ٲسۍ تٔمۍ پننہِ عظمت کھۄتہٕ دِتمٕتۍ تٔمِس، تہٕ تس اوس مذہب کِنۍ دۄکھ لوٚگمُت، اَوٕ کِنۍ اوس سُہ خۄدایَن لاچار بنٲوِتھ ژورمُت۔ کیٛازِکہِ خۄدایَس ٲس تسٕنٛدۍ دٔسۍ بجہِ بجہِ کامہِ کرناونہِ۔ خۄدایَس یوٗتاہ زیادٕ زیادٕ تُہُنٛد استعمال آسہِ کرُن، تیوٗت چھُ تُہٕنٛز شروٗعات گۄڈٕ خراب آسان۔ پولُس گوٚو نہٕ پولسَس گوٚو نہٕ یہِ زانٛہہ تہِ مٔشِتھ۔ خۄداے سٕنٛدِ رحم و کرمس مُتعلق چھُ ساروی کھۄتہٕ گۄڈٕ تٔمۍ لیوٗکھمُت، کیٛازِکہِ تٔمۍ اوس خۄداے سٕنٛدِ رحم و کرمُک زیادٕ لُطف تُلمُت تہٕ مےٚ چھُ معلوٗم زِ مےٚ منٛز چھَنہٕ تِژھ کانٛہہ قٲبلیت، ییٚمہِ کِنۍ بہٕ خۄداے ژٲرمٕژ چھَنس۔ بہٕ چھَس ساروی کھۄتہٕ حٲران گژھان، دُنیٲوی حساب چھَس نہٕ بہٕ زیادٕ پٔرمٕژ تہٕ میون کردار تہِ چھُنہٕ اَتھ لایق۔ بہٕ چھَس مٔنٛزۍ مٔنٛزۍ بُتھِس پٮ۪ٹھ کَتھ وَنان۔ مےٚ چھُ باسان زِ تِژھ چھَس وَنان، میٛٲنۍ آواز تہِ چھِ تِژھ جان۔ مےٚ چھُ پوٗرٕ یقیٖن زِ یَتھ دُنیاہَس منٛز آسہِ ہے تِتھِس کٲنٛسہِ بولَن وٲلۍ سُنٛد اِنتظار، یَس سٕنٛز آواز سٲرسٕے دُنیاہَس منٛز گرٛزِ ہے تہٕ سُہ تہِ نہٕ کٲنٛسہِ زنانہِ ہٕنٛز، یَس سٕنٛز آواز مےٚ ہِش آسہِ ہے۔ مگر پزر چھُ یہِ زِ کانٛہہ فرق پیٚیہِ نہٕ توتہِ پٔزۍ پٲٹھۍ۔ کیٛازِکہِ یہِ کٲم یوٚدوَے خۄداے سٕنٛز چھِ، تہٕ یہِ وٕچھِتھ ترٛاوِ ہے سُہ تہِ اوٚنٛگٕج دنٛدس تل پٔزۍ پٲٹھۍ۔ خۄداے سٕنٛز کٲم یہِ آسہِ، تہٕ سُہ تہِ ترٛاوِ پنٕنۍ اوٚنٛگٕج دنٛدس تل یہِ وٕچھِتھ۔ مےٚ سمجھ یہِ زِ دُنیاہس منٛز سمجھِ نہٕ مےٚ کانٛہہ زٕہٕنۍ۔ اَوٕ کِنۍ ترٛوو مےٚ سمجھاونُے، دُنیا سمجھِ نہٕ مےٚ زٕہٕنۍ۔ کِتھ پٲٹھۍ سمجھِ؟ کیٛازِکہِ یہِ کٲم چھِ خۄداے سٕنٛز۔ تہٕ ییٚلہِ نہٕ سُہ تِمن زانانٕے چھُ، تہٕ ظٲہِر کتھ چھِ زِ تُہۍ زٲنِو، خۄداے سٕنٛدِ ورٲے کِتھ پٲٹھۍ چھَس بہٕ ہٮ۪کان یہِ سورُے کینٛہہ کٔرِتھ؟ اوسٹیٖن خاندان تہِ کِتھ پٲٹھۍ چھُ ہٮ۪کان خدمت گٲری کٔرِتھ؟ تہٕ جویل کِتھ پٲٹھۍ چھُ اسرائیل گٔژھِتھ تَتہِ کِس صدرس تہٕ وزیر اعظمس مِلِتھ؟ کیٛازِکہِ تس اوس پنُن پان منٛدچھُن باسان تہٕ تس اوس نہٕ دۄن ژۄن نفرن برونٛہہ کنہِ بولنٕچ ہٮ۪مت تہٕ وٕچھِتھ چھُ سُہ اسرائیل کِس صدرس مِلِتھ گژھان۔ اما تُہۍ کِتھ پٲٹھۍ ہِوۍ ہٮ۪کان سورُے کینٛہہ کٔرِتھ؟ مےٚ چھُنہٕ اَمہِ کتھِ ہُنٛد اندازٕے زِ یہِ منسٹری برونٛہہ کُن پکناونہٕ خٲطرٕ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پرٛٮ۪تھ رٮ۪تہٕ پونٛسُک بندوبست کٔرِتھ۔ مےٚ چھُنہٕ اَمیُک اکھ رژھ تہِ اندازٕ، بالکل نہٕ، بالکل نہٕ، بالکل نہٕ، بالکل نہٕ۔ بہٕ ہٮ۪کہٕ نہٕ پونٛسہٕ جمع کٔرِتھ۔ بہٕ چھَس نہٕ زانان زِ یِم کَتھ کِتھ پٲٹھۍ چھِ پرٛٮ۪تھ رٮ۪تہٕ، پرٛٮ۪تھ ؤری، پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ کانٛہہ بِل ادا کران۔ مےٚ ووت یہِ سلسلہٕ پٔتمٮ۪ن 35 ؤرین وٕچھان، یہِ کِتھ کٔنۍ چھُ سپدان، یِم بِلہٕ کِتھ کٔنۍ چھِ برنہٕ یِوان۔ مےٚ چھُنہٕ کِہیٖنۍ سمجھ یِوان۔ خۄدایَن ییٚلہِ گِدون سُنٛد چُناو کوٚر، تس اوس معلوٗم زِ سُہ چھُ بُزدِل، تس سُنٛد تعلُق چھُ أکِس غریٖب خاندانس سۭتۍ۔ گِدون اوس نہٕ یہِ وننٕچ ضروٗرت زِ سُہ اوس اکہِ غریٖب خاندانُک۔ خۄدایَن ووٚن تس کُن وٕچھِتھ، ہے بہادُر کھۄتہٕ بہادُر اِنسان، یوٚدوَے أسۍ یہِ وٕچھُن ترٛاوو زِ أسۍ کیٛاہ چھِنہٕ تہٕ خۄدایَس کُن وٕچھو تہٕ خۄداے چھُ پانے وٕچھان زِ أسۍ کیٛاہ آسو، کیٛاہ تۄہہِ منٛز چھُ یہِ ہیٚکہِ کٔرِتھ سُہ۔ تۄہہِ منٛز چھا ییٚتہِ کانٛہہ بہٕ ہٮ۪کہٕ کینٛہہ ؤنِتھ؟ تُہۍ مٲنِو یہِ زِ خۄدایَس ورٲے چھِو نہٕ تُہۍ کِہیٖنۍ۔ یوٗسُفَس مُتعلِق یہِ کینٛہہ لیکھنہٕ آمُت چھُ، یہِ چھُ مےٚ سٮ۪ٹھاہ خۄش کران۔ پٔزۍ پٲٹھۍ، یوٗسُف سُنٛد بوے اوس یوٗسُفس بے حد نفرت کران، مگر خۄداے اوس تس سۭتۍ، ییٚلہِ خۄدایَن موسیٰ سٕنٛدِ بدلہٕ یسوع سُنٛد چُناو کوٚر۔ تہٕ یہِ چھُنا یِہوٚے عجیٖب ہیوٗ باسان زِ أکِس لڑکس سُنٛد چُناو آو کرنہٕ، کیٛازِکہِ موسیٰ اوس بُزرگ، ییٚلہِ زن موسیٰ سٕنٛز کتھ سٲری ٲسۍ مانان۔ خٲر، موسیٰ اوس موٗدمُت۔ موسیٰ چھُ موٗدمُت، وۄنۍ پکناو ژٕ لُکھ۔ تُہۍ چھِو زانان، یسوع سُنٛد کُس لفظ چھُ مےٚ بے حد پسند؟ خۄدایَن ووٚن، یِتھ پٲٹھۍ بہٕ موسیٰ ہس سۭتۍ اوسُس، تِتھ پٲٹھۍ روزٕ بہٕ ژےٚ سۭتۍ تہِ۔ تٔمۍ ووٚن، یہِ گژھِ موسیٰ ہس ہیوٗ بن۔ تٔمۍ ووٚن، یِتھ پٲٹھۍ بہٕ موسیٰ ہس سۭتۍ اوسُس، تِتھ پٲٹھۍ روزٕ بہٕ ژےٚ سۭتۍ تہِ۔ تہٕ یسوع ہس اوس بس یُتُے زانُن، تس اوس نہٕ بیٚیہِ کِہیٖنۍ زانُن۔ تس اوس یہِ زانُن زِ خۄداے چھُ مےٚ سۭتۍ تہٕ بہٕ تہِ یہِ کینٛہہ تہِ کرٕ، سُہ ہیٚکہِ مےٚ منٛز کٔرِتھ سُہ۔ بہٕ ہٮ۪کہٕ تہِ کٔرِتھ یہِ خۄداے مےٚ کرنایہِ۔ خٲر، بہٕ کرٕ بیٚیہِ أکِس موضوعس مُتعلق کتھ۔ یوٚدوَے أسۍ پننہِ قٲبلیت سۭتۍ تہٕ خۄداے سٕنٛدِ عطا کٔرمٕژ قٲبلیت سۭتۍ مُتٲثر آسو نہٕ سپٕدمٕتۍ، تہٕ اَسہِ پزِ نہٕ پننیو کمزوریو تہٕ ناقٲبلیت کِنۍ ہٮ۪متھ ہارٕنۍ۔ تُہۍ سوٗنٛچِو اتھ مُتعلق، یہِ چھُ سٮ۪ٹھاہ ضروٗری زِ أسۍ گژھو ٹھیٖک رویہِ تھاوٕنۍ، خۄدایَس سۭتۍ پنُن وتیٖرٕ ٹھیٖک کرٕنۍ تہٕ سانہِ رویُک۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔